السلام علیکم دوستو، آز چھُ 5 ستمبر 2024۔ تُہۍ وٕچھِو، یُس ہیل سٹارم اوترٕ گوٚو، تَمہِ سۭتۍ وٕچھِو کیٛاہ چھُ گوٚمُت۔ یہِ چھِ أرٕ بیلٹ، چھُ یہِ أرٕ، سایڈس چھُ یہِ باغ ییٚتٮ۪ن، تہٕ یَتھ چھِ صحیح، وٕچھِو تُہۍ آفٹر میتھ کیٛاہ چھُ پتہٕ رِزلٹ نیران۔ گۄڈٕنٮ۪تھ چھُنہٕ یہِ کِہیٖنۍ باسان، مگر وٕچھِو کیٛاہ قہر چھُ ووٚتھمُت۔ دِیِو نظر، یہِ ویٖڈیو بنوو مےٚ ییٚتٮ۪ن اَمی، مےٚ چھُنہٕ کانٛہہ شوق یہِ ویٖڈیو بناونُک کینٛہہ، تاکہِ یہِ واتہِ برونٛٹھ گورمٮ۪نٛٹَس تام یا کٲنٛسہِ تہِ، یِم تہِ بٕتھِ ایتھارٹی وٲلۍ آسن، ہایر ایتھارٹیٖز، تِم نِن یَتھ پٮ۪ٹھ قدم، کیٛازِ یہِ چھُ، یُس أرٕ چھِ، أرٕ گام، سُہ چھُ ساروی ہٕنٛدِ کھۄتہٕ زیادٕ مُتٲثِر چھُ سُہ۔ ییٚمہِ حال اَسہِ ییٚتٮ۪ن سٔروے کٔر، ییٚتٮ۪ن یَتھ أکِس دۄن باغَن، تہٕ تَمہِ حساب باسیو اَسہِ، یہِ چھُ موسٹ ایفیکٹِڈ ایریا۔ وٕچھِو، ییٚتٮ۪ن ہاوو بہٕ تۄہہِ ژوٗنٛٹھۍ، یِم چھِ ییٚتٮ۪ن ژوٗنٛٹھۍ، وٕچھِو، کٕہٕنۍ چھُنہٕ، ییٚتہِ چھُ ترٛٲیِتھ ژھٕنُن لایق۔ وٕچھِو، یَتھ چھِ سیوٚدُے یَتھ أکِس آڑ گٔمٕتۍ۔ ییٚمہِ سایڈٕ وٕچھِو تُہۍ، یِم چھِ ژوٗنٛٹھۍ کُلٮ۪ن پٮ۪ٹھ، مگر یِم چھِ سٲری خراب گٔمٕتۍ۔ أمِس باغ وٲلِس چھُنہٕ بِچٲرِس، مطلب، کٕہٕنۍ سہارٕ روٗدمُت۔ ژوٗنٛٹھۍ یِم چھِ سٲری خراب گٔمٕتۍ۔ اس لیے چھِ أسۍ گُزٲرِش کران ڈپارٹمنٹس کہِ تِم دِن یِمن امداد۔ سُہ امداد گژھن دیُن، ییٚمہِ سۭتۍ یِمن، مطلب، تھوڑا ریلیف میلہِ۔ امداد گژھِ نہٕ سُے یُن کینٛہہ 2000 پٮ۪ٹھ، تَمہِ سۭتۍ 2000 یا 3000، 4000، سُہ چھُنہٕ کانٛہہ تہِ، سُہ گوٚو بٔلۍ مذاق کرُن گرٛورس سۭتۍ۔ تُہۍ وٕچھِو کیٛاہ چھُ ژوٗنٛٹھٮ۪ن گوٚمُت، کُس حال چھُ گوٚمُت۔ میانہِ حساب گژھن یِمن 2-2 لچھ رۄپیہِ یا 3-3 لچھ رۄپیہِ پٔر ہیڈ، یُس فیملی ممبر آسہِ، تٔمِس گژھِ تیوٗتاہ یُن امداد، تیٚلی باسہِ أمِس تھوڑا ریلیف۔ یہِ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ یہِ واتہِ برونٛٹھ کُن۔